مریم جمیل چھےٚ نا، یہِ ٲس اکھ عیٖسٲیی لڑکی ٲس، نہ، یہوٗدۍ ٲس یہِ، یہوٗدۍ لڑکی۔ یہِ ٲس نیو یارکس منٛز بسان، مگر یۄس یہِ جدی پدرِ خاندٲنی ٲس، یہِ ٲس یہوٗدۍ لڑکی۔ أمۍ لوگ، ییٚلہِ أمۍ قرآنِ مجیٖد سٹڈی لوگ کرُن، اسلام، أمِس وٲتۍ کینٛہہ اعتراض قرآنس پٮ۪ٹھ، بیٚیہِ اسلامس پٮ۪ٹھ۔ بہرحال، یہِ چھُ یِم حل کرنٕچ کوٗشِش کران، تٔمِس چھُنہٕ تشفی بخش جواب یِمن میلان بالکل کِہیٖنۍ۔ اَمہِ پتہٕ چھُ واتان 1969۔ 1969 منٛز چھُ أمِس رٲبطہٕ گژھان سید مودودی رحمتہ اللہ علیہ سۭتۍ۔ یہِ چھِ خط کِتابت کران سید مودودی رحمتہ اللہ علیہ نِش کہِ مےٚ حظ چھِ یِم یِم سوال اسلامس متعلق۔ بہرحال، مولانا مودودی رحمتہ اللہ علیہ چھِ أمِس جواب دِوان، تشفی بخش جواب۔ أمِس چھِ متعلق، دیٖنس متعلق چھِ أمِس یہِ تڑپ چھِ أمِس بڑان، بڑان، بڑان۔ یہِ چھِ یِوان وارٕ وارٕ وارٕ، پتہٕ چھِ یِوان یہِ پاکستان۔ بہرحال، مےٚ چھُنہٕ تۄہہِ أمۍ سُنٛد وَنُن، یہِ پاکستانس منٛز چھِ یہِ کران خانٛدر، أمِس چھِ زٮ۪وان شُرۍ پتہٕ اَتہِ۔ یہِ چھِ آسان یہوٗدۍ لڑکی، یہِ چھِ کران اسلام قبوٗل۔ وَنان چھِ مےٚ یہِ کَتھ، ییٚلہِ یہِ پاکستانس منٛز أمِس شُرۍ زاے، یہِ چھِ گژھان پتہٕ دُکاندارس نِش، أمِس چھِ آسان اَنٕنۍ پننِس بچہٕ سٕنٛدِ خٲطرٕ آسان أمِس ڈال، یعنی گُڑِنۍ اَنٕنۍ، یۄس أسۍ گِنٛدنہٕ خٲطرٕ چھِ اَنان بچن۔ ییٚلہِ یہِ دُکاندارس نِش گٔے، دُکاندارس چھِ وَنان، "مےٚ دِ سا ڈال، مےٚ دِ گُڑِنۍ اکھ۔" مگر تۄہہِ آسیو وٕچھمُت، ییٚلہِ أسۍ گُڑِنۍ یا کانٛہہ ڈال اَنو أمِس بچہٕ سٕنٛدِ خٲطرٕ، أسۍ چھِنہٕ یِمَن چیٖزَن سَنان کینٛہہ۔ أمِس گُڑنہِ چھِ آسان مَس یَلَے تہِ۔ أمِس چھِ آسان یَتھ منٛز بُتھِس لِپسٹِک تہِ مٔتھِتھ۔ أمِس چھِ آسان پَلو تہِ أڑی۔ چھِنہ آسان عام طور پر، یُس یہِ گُڑِنۍ چھِ اَنان۔ یہِ چھِ أمِس یِوان یہِ ڈال واپَس، دَپان چھِ، "ییٚلہِ گُڑِنۍ لَگہِ نہٕ مےٚ، مےٚ دِ مُسلِم ڈال۔ مےٚ دِ سۄ کۄس؟ مےٚ دِ مُسلمان گُڑِنۍ دِ مےٚ، یہِ لَگہِ نہٕ مےٚ۔" یہِ ما سٲنۍ پٲٹھۍ جدیٖد پدری مُسلمان۔ أمِس ٲس پَتہ، اگرے یہِ تربیت گژھِ نہٕ وٕنکیٚس بَچَس کینٛہہ، یہِ کوٚت واتہِ۔ یہِ چھِ أمِس وَنان، "مےٚ لَگہِ نہٕ یہِ گُڑِنۍ، مےٚ دِ سۄ کۄس؟ مےٚ دِ مُسلِم گُڑِنۍ۔ کیٛازِ مےٚ چھِ بَچَس یہِ ضوٚرَتھ۔ اگر أمِس تربیت وٕنکیٚس غلط گٔے، یہِ گژھِ أتھۍ نہجَس پٮ۪ٹھ۔"